گگنہٕ کیاہ حظ چھُکھ وٕچھان ژٕ وَن تہٕ مےٚ کَتھ اکھ ژےٚ چھےٚ پَتہ بہٕ چھُس کھٮ۪وان بَتہٕ میوٚنٛڈو گَرِ ییٚلہِ بہٕ بَتہٕ چھُس نہ لاگان اَتہِ کیٛاہ کھیوٚن اَتہِ چھُ اوٚڑ پھوٚل واتان تَسلی ہُہ چھُنہٕ یِوان بہٕ چھُس پَنٕنۍ کِنۍ دۄیو اَتھو کھٮ۪وان مگر تَسلیہ چھَنہٕ یِوان وۄنۍ آسہِ ہا بوٚڑ پَہَم کینٛہہ چَمچہٕ ژےٚ ما چھی کینٛہہ چَمچہٕ بوٚڑ پَہَم ییٚمہِ سۭتۍ بہٕ بَتہٕ کھٮ۪مہٕ اَتھ چھَ نہ لَگ حظ کَتہِ چھی یَتھ منٛز حظ بِہِتھ چھِ بِلڈوزر چوٹ چھُ ییٚمہِ کھۄتہٕ بوٚڑ یی نہٕ چَمچہٕ لَگَس مےٚ گوٚو اوٚڑ گنٹہٕ یَتھ گاڑِ منٛز أسۍ سوارے یِوان ہے بہٕ کیاہ یِتھ کٔنۍ ژٕ دِکھا مےٚ پونٛسہٕ وَس بۄن ژےٚ چھی نہٕ گرٕ ژےٚ چھی لال چوک ووتنہٕ سۭتۍ گرَس بہٕ واتناوے ٹھیٖک چھا یَتھ نہ سیٖٹہٕ تہِ چھَنہٕ کِہینۍ بہٕ بیٚہما یِتھٕے کٔنۍ زَن کَموڑس پٮ۪ٹھ اَدٕ کھڑا روٗز مےٚ چھُنہٕ تَتھ سۭتۍ گرٕ ژےٚ چھی واتان ژےٚ چھی پَنُن کِراے دِوان ہے نیر سا وۄنۍ جلدی ہے وستا مےٚ تھٲے زنٛگہٕ ہے وار وستا ژٕ کیاہ کران اتھ یتھ منٛز چھی ہینڈلٕے وۄنۍ چھِ یِتھٕے پٲٹھۍ پکناوان گٲڑۍ ژے دکہٕ دِوان گاڑِ یتھ منٛز چھی ہینڈلٕے وۄنۍ چھِ یِتھٕے کٔنۍ پکناوان گٲڑۍ دک دِسا مگر سُہ چھُکھ سوارِ مےٚ أنٛدٕر کِنۍ آز کَرٕ بہٕ ژوٗر تِژھ ہِسٹرٛی منٛز گٔژھ آسٕنۍ یہِ گۄڈنِچ ژوٗر ٹٲر وٲر نِمَس کانٛہہ گوٚژھ نہٕ آسُن وٕچھان وٕچھان چھُنہٕ کٕہٕنۍ چھُنہٕ وٕچھان غلطی گٔے یُتھ بوٚڑ اِنسان آوٕے نہ بوزنہِ ژوٗر کَرنہِ آوٕ بایو صفٲیی کَرنہِ گاڑِ صفٲیی کٔرِتھ مےٚ چھِ پِشاب کرنس پِشاب چاڑاو بہٕ چھُس پَنٕنِس منٛز کر مٔکرِ ہے پِشاب چاڑاو وۄنۍ برادٔری منٛز جلدی ییٚتٮ۪ن چھُنہٕ خۄشکی چھُ کَران تُلِتھ یہِ بیکار اِنسانا مُکر اِنسانا کَتٮ۪ن کر کَتٮ۪ن بیٚیہِ یَتھ پٮ۪ٹھ چھو کٔرِتھ ییٚتھۍ پٮ۪ٹھ کرا اوا کر چل کر ژٕ جلدی.